کیٛاہ گوٚو، کیٛاہ گوٚو؟ اَتَن پھۄکھ دِوان دِوان بچے۔ خۄداے کٔرِن رحم یِمو قہرو نِش، خاص کر آبہٕ قہر نِش۔ اِنسان کرِ پرٛٮ۪تھ کُنہِ کینٛہہ، مگر اَتھ سہلابَس چھُس نہٕ چلان کِہیٖنۍ۔ ہتو وٕنیو چھُ یہِ أتھۍ ڈیرٕ مےٚ مالنہِ۔ بٔلۍ لٲجِس بہٕ تِمو تَمہِ دۄہ یِمن نٲدی گامن کُنتھ، یِمن سہلاب گامن کُنتھ لٲجِس یِمو مالنیو۔ بہٕ ٲسٕس پانہٕ پہاڑس پٮ۪ٹھ بسان، تُکنتھ کھسہِ ہا نہٕ وُمبرن تہٕ وسان، مگر تقدیٖر۔ ژےٚ ہا وَنیٛاوُے تیٚلہِ تہِ مےٚ غنیہ برونٛٹھٕے، أسۍ ہو نیرو، أسۍ ہو نیرو۔ ژےٚ کر مانیٛاوُتھ میون تہٕ وۄنۍ مانہِ ہَکھ آزٕ؟ ہتے ساجہ، وۄنۍ تہِ کیٛاہ کرو؟ یہِ ہے چھُ رۄبس آسان یُتھُے کرُن۔ پٮ۪ٹھٕ گوٚو نا یِمن فونن تہِ تختہِ تہراج نا۔ یِم تہِ چھِنہ گژھان بنٛد۔ ییٚلہِ اِنسانس ضروٗرت آسان فونن ہٕنٛز، تیٚلہِ کیٛاہ یِم بنٛد گژھان؟ اتے کرہاو أکِس بیٚیِس فون، دپوکھ، کیٛاہ دٔلیٖل یژھانٕے چھِ؟ ادٕ گٔیی لگے فونٕے بنٛد۔ یوٚت کال أسۍ تہِ سیٚدے آیہِ سہلاب سۭتۍ۔ تہٕ ژٕ چھکھ نہ وٕچھان، اندر ناے چھُ توتہِ ژومُت یتھ جایہِ کینٛہہ تہٕ برٛانٛدسٕے ویٛاندرسٕے سۭتۍ چھُس لوٚگمُت آب۔ وۄلے شُکُرے تٔمِس رۄبس کُن دوٚرُے کوٚرنس۔ اگر بیٚیہِ گٲنٛٹس کھنٛڈس روٗد پیٚیہِ ہاو نہ، أسۍ نے لگہِ ہا بچایہِ ہا کٕہٕنۍ۔ مگر بہانہٕ گژھِ ہا یِمن فونن ہُنٛد۔ یِم تہِ کٔرِتھ عٲن موقعس پٮ۪ٹھ گٔے یِم فون بنٛد۔ ییٚتٮ۪ن فونن ہٕنٛز سخ ضروٗرت ٲس، تتٮ۪ن کٔرۍ یِمو یِم بنٛد۔ نو ژےٚ مےٚ تیٚلہِ تہِ وَنیٛاوُے۔ دَپیٛامی غنیو، أسۍ ہو کھسہِ سہلاب، أسۍ ہو کھسہِ سہلاب، أسۍ ہو گژھو کُنہِ سایڈَس۔ ژٕ ییٚلہِ اوسُکھ پھوٚل اور کانٹے وٕچھان، ژےٚ کیٛاہ باسے تَمہِ وِزِ؟ ژٕ ییٚلہِ ڈِشُم تہٕ ڈِشُم اوسُکھ وٕچھان، یوٚت کال أسۍ سہلابسٕے سۭتۍ گٔیے۔ مگر اصلیو چھُ یہِ گُلشن وٕچھان، کٲنٛسہِ ہُنٛد ما سوٗنٛچ أمۍ؟ وٕچھتا دٮ۪ماغ کیٛاہ چھُ أمِس؟ یِمن شُرٮ۪ن کیٛاہ دِژٕن تھپھ تہٕ مالنہِ کیٛاہ کوٚڑُن تھکھ؟ یہِ چھُکھا ژٕ وٕچھان غنی؟ تہِ سوٗنٛچُن نہٕ۔ ییٚتٮ۪نَے ہَش چھُ، ہیٚہَر باب چھُ، خبر یِم ما گژھن سہلابَس سۭتۍ۔ نو گۄڈٕ آسہِ یہِ دَپان أنٛدٕرۍ أنٛدٕرۍ، یِم گژھِ گژھٕنۍ أتھۍ سۭتۍ، بہٕ گژھٕ ہا آزاد، بہٕ بیٚہمہٕ ہا یَتھ گَرَس منٛز کُنۍ زٔنۍ۔ تۄہہِ ناے ساجہ، یہِ کَتھ ناے چھے پوٚز۔ یہِ آسہِ پوٚز چھُ شامہ دوٚپمُت خۄدایَن۔ تٔمے وَنیٛاو ہاکھِنَس یہِ آسہِ۔ تٔمۍ وَنیٛاو بِچارِ، دَپیٛاوُن، ہَتو مولا، یَتھو چھُ کھسان ییٚتٮ۪ن، اگر معموٗلی روٗد چھُ پٮ۪وان، یَتھو چھُ کھسان یَپٲرۍ سٲرسٕے سہلاب۔ دوٚپُن، یَتھو چھُ پٔتمٕے آب غلبہٕ۔ دوٚپُن، مےٚ ہاو چھُ باسان، یَتھ ما کھالہِ سہلاب تہٕ یَتھو چھُ روٗد تہِ پٮ۪وان۔ مے ناے مون نہ یہِ پوٚز آسہِ، کیٛازِ منٛدچھاوہُن بِچور۔ تٔمے وَنیٛاو پننہِ رایہِ، دَپیٛاوُن، یَتھ ما کھسہِ سہلاب؟ ؤلِو اُکُن یُکُن گژھو، بٕے کَرٕ مالِنٮ۪ن فون، دَپُکھ أسۍ یِمو یِتھ پٲٹھۍ تہٕ خۄدایَس حوالہٕ، أتی گُزارو راتہٕ زٕ ترٛےٚ۔ مگر مے ناے مونُس، ہاکھِنَس ناے مونُس مے۔ مے دوٚپُس، ہَتَے گُلشنہ، کینٛہہ ناے چھُ پَرواے، یَتھَے کَرِ دۄرٕ، یَتھَے چھُ پیشَن گویی یوٚتُے تامَتھ، یَتھ ناے لاگہِ۔ اَہَن، مےٚ ما ٲس پَتہ یَتھ تہِ آسہِ زیادَے زیادَے روٗد۔ ہتو سُہ ہا ٲس تٔمِس شوٗبٕے۔ یہِ ہاو چھُ وۄنۍ نیران نیران ووٚنمُت نہ، یہِ زِ وۄنۍ ما وَنٮ۪م پَتہٕ یہِ ژٔج ژھۄپہٕ کٔرتھٕے۔ ٲکھتی چھُنی ووٚنمُت، دوٚپمُت چھُنی، ؤلِو بہٕ کَرٕ مالِنٮ۪ن فون۔ نہ تِمَن نَے تَتہِ شِکَس، کَمرٕ چھِکھ زٕ تَتہِ۔ أسۍ کَتھ منٛز واتہاو؟ اَسہِ آسہِ ہا کٲنۍ پٮ۪ٹھ شۄنٛگُن۔ تو توتیو شُکُر۔ میٲنۍ خۄداے دِتو أمِس بٲے لالَس صحت۔ یِم گُپن وُپنو نِیَن تَتھ ٹریکٹرس منٛز، صحت دِنَس میون خۄداے۔ اگر وژھڑِ گژھِ ہے کینٛہہ، ہتو غنیا أتھو چھُے تٔمِس نٔیِم رٮ۪تھ۔ سُہ ہاو پرٛٮ۪سی وۄنۍ جلدی۔ اگر تٔمِس کینٛہہ گٔیو، بہٕ ہاو کھٮ۪مہٕ ہاے زہر۔ زہرو کھٮ۪مہٕ ہاے بہٕ۔ ہاے نار لوٚگا یِمن فونن، لوٚگا نار یِمن۔ خبر کرن کیٛاہ یِم اتھ، أتی ترٛاوان تہٕ أتی تھاوان بنٛد۔ مےٚ باسان مےٚ پزِ ٹاورس پٮ۪ٹھ کھسُن، تٔتی یِن مےٚ نیٹ ورک۔ أتھۍ منٛز چھُ ییٚمہِ فون ورٲے تہِ پٔہر نیران۔ أتھۍ چھَنا اِنسانَس حال گٔمٕژ فون چلاونَس نہ۔ زَنَے فٲطِر گٔے أتھۍ پٮ۪ٹھ۔ سَمجھٕے نَے چھُنہٕ مےٚ یِوان۔ ٲدۍ ترٛایاوُکھ خبر بیٚیہِ کوٚرُکھ بنٛدٕے۔ ڈاکھ کوٚرُکھ یِمن فونن تہِ۔ اِنسان اوس توتہِ نِوزٕے پیوزٕے وٕچھان فیس بُکس۔ اَدٕ گۄڈٕنِکے دۄہ ژھُنُکھ نیٹٕے بنٛد کٔرِتھ، یوٚت کال اِنسان گٔیاو سہلابٕچ۔ فون کرٕہاو أکِس بیٚیِس، حالتھا کیٛاہ چھُ؟ تَتھ کٔرِکھ فونٕے بنٛد۔ یوٚت کال قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ واتیٛاے۔ خبر وۄنۍ ترٛایہِ نا مۄخصرس پٮ۪ٹھ کِنہٕ کِہیٖنۍ نہٕ۔ ترٛاوان چھُ تہٕ أتی چھِ کران بنٛد۔ نو، ژٕ کتہِ پٮ۪ٹھ چھُکھ نار چھکان؟ ژٕ کیٛازِ ہو چھُکھ دزان؟ ژٕ چھُکھ کتھِ پٮ۪ٹھ دپان، نار لوٚگا تہٕ نار لوٚگا؟ خۄداے کرِ نہٕ رحم نار لگنہٕ نِش۔ ییٚلہِ پتہٕ لگان چھُ، یہِ ناو چھُ پتہٕ کھٮ۪ونٕے ژیر تام۔ بہٕ ہاو چھَس دَپان، کیٛاہ بَنی ژےٚ؟ ژٕ چھُکھ کَتھِ پٮ۪ٹھ دَپان، نار لوٚگا یِمَن نار، نہ کٕمَن؟ ژےٚ کَتھ کُن ہوونی؟ ییٚتے اَکھ نار لٔگِتھ سہلابُک، اَمہِ کھۄتہٕ کُس نار لَگہِ؟ ییٚتے اِنسان آسمان کُنَتھ اَتھٕ تُلِتھ سٲری آز دَپان، سہلابَس کٔرِن ٹہجا، روٗدَس کٔرِن دوٚر۔ ژٕ چھُکھ دَپان، نار لوٚگا؟ تۄہہِ موجہِ، یہِ ہاے چھُس یِمن فونن ونان۔ نہ یِمو ہے مُصیٖبت کِس قہرس لٲگۍ۔ أتی کیٛاہ وٕنۍ ترٛاوان نیٹ یَلہٕ ہاے، أتی ژھٕنان بنٛدٕے کٔرِتھ۔ یِہُنٛد نَے چھُ یِوان سمجھٕے، یِمو ہے مُصیٖبت کِس نارس لٲگۍ۔ بہٕ ہاے اوسُس وٕچھان فیس بُکس نِوزا وِوزا ہاے، وٕچھان اوسُس کتہِ کوٗتاہ سہلاب چھُ کھوٚتمُت۔ ادٕ یُتھُے انسان آسان رٔتۍ پٲٹھۍ چلاوان فون، تیُتھُے چھِس ژھٕنان تختہِ تاراج کٔرِتھ، تیُتھُے چھِس ژھٕنان نیٹٕے تہٕ فونٕے بنٛد کٔرِتھ۔ اہنہِ فونوٕے سۭتۍ چھُ وٕنکٮ۪ن سورُے۔ یہِ ہاے زانن سٲنی شُرۍ یِم اتھ پٮ۪ٹھ پران چھِ آز۔ نَے اسہِ کیٛاہ مٕڑن مٕڑن، اسہِ چھِس پنٕنۍ دۄہ گُزٲرمٕتۍ۔ یہِ ہاے چھِ یِمنٕے سٹوٗڈنٹن پتہ یِمن کوٗتاہ نیٹ چھُ ضروٗرت آسان۔ ادٕ سٲنۍ چھِس یِہوٚے فِلما وِلما وٕچھان، اسہِ کیٛاہ چھُس۔ امے موٗجوٗبے چھُس دپان یِم چھِنہٕ تھاوان اتھ سیوٚدُے۔ نہ چھِس ترٛاوان یَلہٕ تہٕ نہ چھِس تھاوان بنٛدٕے، أتی ترٛاوان یَلہٕ، أتی تھاوان بنٛد۔ ہاے زہرے کھیٚیہِ ہاکھ۔ مےٚ دوٚپ زہرنَس چھُ خبر کیٛاہ گوٚمُت۔ تہٕ وۄتھٕ گھنٹہ گرس کھس دِ وۄٹھ، نہ دِ پھٲسۍ تٔتی پانس۔ ژٕ چھُکھ ودان نیٹس۔ بہٕ دپان بہٕ کیٛاہ کرٕ وۄنۍ؟ مےٚ کھوٚت دانٮ۪س وانٮ۪س سہلاب۔ خبر تِمن میانٮ۪ن مرژٕوانٛگنن کیٛاہ آسہِ گوٚمُت۔ قہر اوسُم گوٚمُت لگیو ژوٗر دے دے۔ ژےٚ کیٛاہ پتہ چھے؟ ژٕ ییٚلہِ نہٕ زانٛہہ أنٛدرے درٛاوُکھ، ییٚتہِ چھُکھ نیران صُبحن کامہِ، اورٕ چھُکھ آسان نار پتہٕ چھکان ییٚلہِ شامن چھُکھ یِوان۔ تی اوس تمہِ کھۄتہٕ بدتر مےٚ گوٚمُت کمرس ژوٗر دے دے۔ تِمنٕے مرژٕوانٛگنن چھُم سہلاب کھوٚتمُت، آب کھوٚتُم تِمن۔ وۄنۍ دِمے صُبحن بہٕ تِمن نظر، وٕچھکھ کیٛاہ چھُکھ گوٚمُت۔ بیٚیہِ نِمے بہٕ ٹپھ نا، بیٚیہِ اَنے بہٕ تَتھ منٛز مرژٕوانٛگن ٹپھ تُلِتھ، اگر اوسُس کانٛہہ بچومُت۔ اگر نہٕ تہٕ دِس بِن بلایی۔ یَتھا یِہُس ؤرِیَس گۄڈَے گوٚو یی۔ ہتے موجہِ، ژٕ چھکھ ودان مرژٕوانٛگنن، ییٚتہِ نہ چلان نیٹٕے۔ ژےٚ کیٛاہ پتہ چھے نیٹ کوٗتاہ ضروٗرت چھُ آز آسان؟ بیٚیہِ یِم فون۔ آزے چھُ سورُے دُنیا یِمنٕے فوننٕے سۭتۍ چلان۔ ژےٚ کتہِ چھے پتہ؟ تۄہہِ ییٚلہِ نہٕ پرٛٲنِس زمانس منٛز فونٕے وٕچھوٕ، تُہۍ ٲسوٕ یِہوٚے ریڈوا ویڈوا وٕچھان، بوزان ٲسوٕ تَمے منٛز آواز، خبر بٕتھِ کُس اوس ونان تہٕ کُس نہٕ۔ آزے چھُ سورُے فون آسان، فون کہِ ذٔریعہٕ چھُ آز انسان سورُے کینٛہہ وٕچھان۔ ہتو ژٕ وَن تہٕ مےٚ خۄدا رَ کَتھ، اہن فون چھُے ژےٚ ضوٚرَتھ۔ اگر اِنسان دَپی کُنہِ ساتہٕ أمِس کورِ میٛانہِ کَر تہٕ فون، أمِس بیٚنہِ پنٛنہِ کَر تہٕ فون، اہن تَتھ چھُکھ نَکوٲرۍ کھالان زوٗنہِ پٮ۪ٹھ، بہٕ کَرسے وَرسے نہٕ کینٛہہ۔ وۄنۍ مےٚ فون لَگن تہٕ کَتھ لَگن؟ اہن میون خۄداے بوٗزِن، وُمرَن تہٕ وٲنٛسَن مہٕ گٔژھِنۍ یَلہٕ۔ زانٛہہ مہٕ گٔژھِنۍ یَلہٕ، روزِن بنٛدٕے، مۄکلہِ تنازَے۔ نہ چھُ پَتہٕ ٹٮ۪نشَنٕے تہٕ نہ کِہیٖنۍ۔ اہن ییٚتے کُن آسان اِنسان پٔژھۍ لٲگی گژھنَے، تٔمۍ آسان گۄڈٕ فون ترٛوومُت یَلہٕ۔ اگر سون یِوان کانٛہہ پٔژھۍ لٲگی، ژھٕنان کَلہٕ کھۄڑ بیٚہوان لَگہِ فونَس سۭتۍ۔ کالہٕ چھَنہٕ آسان گَرَس منٛز بٲژ دہ، دَہوَے آسان پنٛنٮ۪ن پنٛنٮ۪ن فونَن سۭتۍ سٔزِتھ۔ اکھ أکِس نہٕ پتہٕے کُس کتہِ۔ ادٕ یِمو فونو وٲرٲنی کٔر، یِمن گوٚژھ میون خۄداے بنٛدٕے تھاوُن۔